پتہٕ چھُکھ آسان فیس بُکس پٮ۪ٹھ لیکھان، شرک ہے، کفر ہے، آپ کو توحید کی ہوا لگی بھی ہے کہ نہیں لگی ہے؟ ہاں؟ آپ نے توحید کو سمجھا بھی ہے کہ نہیں سمجھا ہے؟ یِمن امیُک ہوا چھُنہ لگان، تِمن چھُ عالمی امکان مٔشِتھ گژھان۔ اوے اوس حضرت امیر کبیر میر سید علی ہمدانی رحمتہ اللہ علیہ، ییٚلہِ یِم پننِس مرشدِ پاکس نِش وٲتۍ، ییٚلہِ تتہِ ذِکرِ فِکرِ ہُنٛد تربیت لٔج، اللہ اکبر، کینٛژن مختصر ایامن منٛزٕے بدلے یہِ حالت۔ وۄنۍ ٲسۍ مرشدِ کٲمِل پننٮ۪ن محبیٖنن منع کران کہِ حضرت پیٖرِ کٲمِلس برونٛٹھ کنہِ کٔرۍزیو نہٕ ذِکِر، أمِس برونٛٹھ کنہِ کٔرۍزیو نہٕ ذِکِر۔ حضرت دلیٖل کیٛاہ؟ فرمووُکھ، اگرے ذِکِر أمِس برونٛٹھ کنہِ گٔے، أمۍ سُنٛد روح گژھِ وُڑِتھ، پھر اس کو واپس لانا بہت مشکل ہے۔ تو کیا ہے؟ تیری اوقات کیا ہے؟ ژٕ کیٛاہ سمجھان؟ ان سے پوچھو توحید۔ تٔمِس وَن توحید کیٛاہ چھُ۔ ہُہ چھُ دَپان، کلمے پوٚر، کلمے سوٚر، کلمے ہنہِ ہنہِ مٲلِس توٚرُم، کلمے بنووُم پننُے پان۔ ادٕ للہٕ وٲژٕس لامکان۔ پتہٕ کتہِ چھُ تتہِ ہُہ؟ ہاں، ہذا، ذالک، ہوا، ہیا، یہ اشارہ مٹ جاتے ہیں۔ وہ عالم بے گماں ہے۔ تتہِ نہ چھُ کِہیٖنۍ روزان۔ تتہِ کتہِ چھُ پتہٕ اشارٕ؟ اوے چھِ عارفین فرماوان، حضرت بایزید فرماوان، جس نے توحید کو زبان سے کہا، وہ جھوٹا۔ جس نے اشارہ کیا، وہ زندیق ہے۔ کیٛازِ؟ توحید چھُ سُہ چیٖز۔ پھر رہ ہی نہیں۔ تتہِ چھُ یکتٲیی۔ تتہِ چھُ یکتٲیی۔ جب وہ خود نہیں ہے، پھر اشارہ کس کا؟ عزیزانِ گرامی، اوے دوٚپ، یُس انسان بحرِ وحدتس منٛز چھُنہ وسان، کتھ آیہِ سمجھ؟ یُس بحرِ